نمسکار۔ یہِ چھُ وٕچھِو تُہۍ، وٕنکیٚنَس چھِ ویوٗگ بَناوان۔ یہِ ویوٗگ چھِ أسۍ ہمیشہِ خانٛدرٕکۍ دۄہ تہٕ بیٚیہِ میکھلہِ دۄہ بَناوان۔ اَمیُک آکار چھُ آسان گول۔ برٛونٛہہ ٲسۍ توٚملہٕ آٹہِ سۭتۍ تہٕ بیٚیہِ لیٚدرِ سۭتۍ یہِ ویوٗگ یِوان بَناونہٕ۔ آز چھِ أسۍ واریاہ کَلَر یَتھ اِستعمال کَران۔ دَپان، یہِ ویوٗگ ٲسۍ اَمہِ کِنۍ بَناوان، کانٛہہ تہِ شُبھ کاریہِ کَرنہٕ برٛونٛہہ اوس یہِ ویوٗگ یِوان بَناونہٕ، کیٛازِکہِ دَپان، اَمہِ سۭتۍ ٲس نہٕ شُبھ کامہِ منٛز کانٛہہ تہِ رُکاوَٹ یِوان، بیٚیہِ ٲس یہِ بُرٕ نظرِ سۭتۍ بَچاوان۔ ییٚلہِ ویوٗگ تیار چھِ گژھان، اَمہِ پَتہٕ چھِ اَتھ پٮ۪ٹھ ٹوک یِوان تھاونہٕ۔ تَتھ ٹٲکِس منٛز چھِ پونٛسہٕ تہٕ ڈوٗنۍ، بیٚیہِ وَرِ چٲٹۍ یِوان تھاونہٕ۔ تَمہِ پَتہٕ ییٚلہِ یَتھ پٮ۪ٹھ مہرِنۍ مہراز کھسہِ، دٔچھِنۍ کھۄر چھُ گۄڈٕ تُلُن تہٕ تَمہِ پَتَے چھِ یَتھ ویوٗگِس پٮ۪ٹھ۔ یہِ وٕچھِو تُہۍ، ویوٗگ آو سجاونہٕ، یَتھ پٮ۪ٹھ ترٛٲیِکھ گُلابٕکۍ پَتہٕ یہِ تہٕ بیٚیہِ وٕچھِو تُہۍ۔